نمازِ وِزِ نظر کٔر پننہِ مکان کہِ نٮ۪بر کُنتھ، مؤذنن پوٚر اللہ اکبر، اللہ اکبر، الصلاة خیر من النوم، الصلاة خیر من النوم۔ نِندرِ کھۄتہٕ بہتر چھو نماز۔ دپان، مےٚ ہسا وُچھ عمر رسیدہ انسان، 50 وُہُرۍ، 40 وُہُرۍ، 60 وُہُرۍ، 70 وُہُرۍ، 80 وُہُرۍ بُزرگ پکان مسجد کُنتھ، مگر مےٚ وُچھ نہٕ نوٚو نوجوانا کانٛہہ مسجد پاکس کُن تشریف نِوان کینٛہہ۔ بہٕ گٔیَس فکر مند۔ سُہ چھِ خاتوٗن، دوٚپُن، بہٕ گٔیَس فکر مند اَمہِ طور کہِ سانہِ نَیہِ جنریشنہِ کیٛاہ بَنہِ، ییٚلہِ یہِ سٲنۍ 70 سالہ، 60 سالہ، 50 سالہ جنریشن ختم گژھِ، سٲنۍ یہِ نٔو جنریشن ہیٚکیٛاہ نمازِ کُن گٔژھِتھ کِنہٕ کِہیٖنۍ نہٕ؟ سانٮ۪ن مسجدن منٛز صبحٕچ اذان، اللہ اکبر، اللہ اکبر، ییٚمہِ سۭتۍ ایٖمانی ماحول، ایٖمانی بستی، ایٖمانی شہر شوٗبان تہٕ لوٗبان ٲسِن، یۄس شوٗب ٲس اکھ اذان اکھ، یہِ اذان ہیٚکیٛاہ اَسہِ نٔو جنریشن دِتھ کِنہٕ کِہیٖنۍ نہٕ؟ تۄہہِ تہِ مےٚ تہِ چھِ۔